ہے، 2.5 لَچھ رۄپیہِ چھُ أمِس بٲیِس پیوٚمُت، یہِ چھُ تُجہِ کٲم بِچور کران۔ اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ کٔرِو ویٖڈیو شِیر، یہِ چھُ بِچور ژرارِ شریٖفُک۔ حقیٖقتن منٛز چھُ أمِس گاڑِ پٮ۪ٹھ پیٚمٕتۍ 2.5 لَچھ رۄپیہِ راتھ۔ ایوا کٔدلہٕ پٮ۪ٹھ تاکہِ برابر علی جان روڈس پٮ۪ٹھ چھِ أمِس راتھ 2.5 لَچھ رۄپیہِ پیٚمٕتۍ۔ یہِ وٕچھِو تُہۍ کوٗتاہ ودان چھُ۔ یہِ چھُ راتھ پٮ۪ٹھ مےٚ بِچور فون کران 7:30۔ کٔژِ بجہِ، کٔژِ بجہِ ژےٚ مےٚ واتُن؟ راتھ حظ گٔے مےٚ 7 بجے 28 مِنٹ۔ ژےٚ کوٚت اوسُے گژھُن؟ ژٕ وَن مےٚ حظ پوٗرٕ۔ اوس واتُن سرینگرٕ پٮ۪ٹھ یور گام حظ یوٗس مرگ، ژارِ شریف یوٗس مرگ۔ ٹھیٖک۔ تَتہِ حظ پیٚیہِ مےٚ، بہٕ حظ ووتُس سیٚگڈاپھر، مےٚ کوٚر وۄستہٕ کارَس فون، مےٚ دوٚپُس، ہے، مےٚ تھٲیِو بیگ گاڑِ پٮ۪ٹھ، ژٕ نیر نٮ۪بر، ژےٚ ما تُلُتھ یہِ؟ ٹھیٖک۔ یا اَتٮ۪ن ما چھُ پَتھر؟ دوٚپُن، نہ، ییٚتہِ چھِنہٕ پرویز کیُتھ کِہیٖنۍ۔ بیگ اوسُے؟ چاکلیٹ کلر بیگ حظ۔ چاکلیٹ کلر بیگ چھُ۔ وۄنۍ ؤنِو تُہۍ، 2.5 لَچھ رۄپیہِ چھا تھاوان کانٛہہ یِتھ کٔنٮ۪تھ؟ یہِ تہِ چھُ سوال اکھ۔ أمِس چھِ بِچٲرِس وَشپَن گوٚمُت۔ یہِ چھُ اوسمُت گاڑِ منٛز بَران، پَن چھُ اوسمُت بَران یہِ۔ یُس پشمیٖنَس چھُنہ لگان سُہ پَن، سُے چھُ اوسمُت بَران یینی گاڑِ منٛز۔ یینۍ تھوٚمُت، یینۍ چھِ بَران گاڑِ منٛز، چھَتَس پٮ۪ٹھ چھِنہٕ تھٲمٕتۍ پونٛسہٕ بیگ۔ أتھۍ منٛز چھُس گوٚمُت مَشرف سُہ گاڑِ پٮ۪ٹھٕے، گاڑِ پٮ۪ٹھ چھُ سُہ ؤسۍ پیوٚمُت۔ گُلۍ زٕ گٔنٛڈِو صٲب رِکویسٹ کران، 2.5 لَچھ رۄپیہِ۔ أمِس بِچٲرِس نیرِ وۄنۍ عیٖد پٔنٛدۍ۔ تُہۍ ییٚژھِو نہٕ کانٛہہ مُسلمان بوے سون، کانٛہہ کٲشُر بوے سون، یِتھ کٔنٮ۪تھ یہِ چھُ راتہٕ پٮ۪ٹھ مےٚ بِچور 8:30 بجہِ پٮ۪ٹھ کران فون۔ پوٗرٕ وادی کشمیٖر کٮ۪ن لُکن چھُس بہٕ رِکویسٹ کران۔ 2.5 لَچھ رۄپیہِ نہ چھُنہٕ لۄکُٹ اماوُنٛٹ کینٛہہ، 2.5 لَچھ رۄپیہِ چھِ أمِس بِچٲرِس وۄستہٕ کارَن ہٕنٛدۍ پونٛسہٕ۔ ژٕ ما ہٮ۪کھ وَدُن، ناو کیٛاہ چھُے ژےٚ؟ مےٚ حظ ناو پرویز احمد وانی۔ پرویز احمد، کَتہِ چھُکھ ژٕ بسان؟ بہٕ حظ روزان یوٗس مرگ ژارِ ژےٚ کۄس شریف۔ گٲڑۍ چھے؟ مےٚ چھِ آلٹو 800۔ ژےٚ تھٲے چھتس پٮ۪ٹھ؟ اہن حظ، مےٚ حظ تھٲے چھتس پٮ۪ٹھ۔ ٹھیٖک، ژےٚ گٔیی مشرف؟ مےٚ حظ گٔے مشرف۔ ژےٚ کَتٮ۪تھ وٕچھِتھ پَتہٕ پونٛسہٕ گٔے مشرف؟ برابر سیٚگڈاپھر، مےٚ کوٚر وۄستہٕ کارَس فون أکِس۔ کٔژِ بجہِ برابر؟ برابر 7 بجے 28 مِنٹ کوٚر مےٚ تٔمِس فون۔ 7:30 چھُ یہِ واقعہ گوٚمُت راتھ۔ 2.5 لَچھ رۄپیہِ ما چھُو کٲنٛسہِ علی جان روڈَس پٮ۪ٹھ تُلمٕتۍ؟ مہربٲنی کٔرِتھ کٔرِو یہِ ویٖڈیو شِیر۔ یہِ چھُ بِچارٕ وٕنکیٚنَس پٔتھرِس پٮ۪ٹھ پیوٚمُت۔ یہِ چھُ تیُتھ پریشان، اللہ تعالیٰ ہَس پَتھ چھُنہٕ أمۍ ترٛیش تہِ راتھ پٮ۪ٹھ چٔمٕژ۔ یہِ چھُ تیوٗتاہ پریشان۔ 2.5 لَچھ رۄپیہِ چھُ بیگَس منٛز۔ پونٛسہٕ کِتھ کٔنٮ۪تھ چھِ؟ پونٛسہٕ حظ چھِ 500 یُتھ بنڈل، پانٛژھ بنڈل الگ الگ۔ پانٛژھ بنڈل چھُو الگ الگ، کیُتھ لِفاف چھُ؟ ٹیپ کٔرِتھ، چاکلیٹ کلر۔ وَن ژٕ عوامَس کیٛاہ چھُکھ وَنان؟ بہٕ چھُس وَنان عوامَس، مےٚ دِیِو تُہۍ مہربٲنی کٔرِتھ تِم واپَس۔ مےٚ چھِ گَرِ مَدر، سۄ گژھِ ہارٹ فیل اگر مےٚ تِم پونٛسہٕ مِلَن۔ مےٚ چھُ تٔمِس راتہٕ پٮ۪ٹھ وٕنہِ پَیی، تٔمۍ چھُ وٕنی بوٗزمُت، تٔمِس چھِ ترٛیش بوٗزمُت چھُنہ ترٛاوان۔ ماجہِ؟ اہن حظ۔ تٔمِس چھَکھ ترٛیش ترٛٲومٕژ وٕنکیٚنَس، وۄنۍ دوٚپ برادرَن، ژٕ ؤنۍ زِ گَرِکٮ۪ن مےٚ لٔبۍ، مگر مےٚ لٔبۍ نہٕ کینٛہہ، مےٚ گٔے۔ أمِس چھِ ماجہِ بِچارِ دَپان، تٔمِس چھُم ہارٹَس پرٛابلِم، دَپان اگر تٔمِس بوزِ، تٔمۍ چھُس بوٗزمُت، مگر أمۍ چھُ ووٚنمُت أمِس، مےٚ لٔبۍ یِم پونٛسہٕ۔ راتھ چھُ واقعہ گوٚمُت برابر ایوا کٔدل، یُس علی جان روڈَس پٮ۪ٹھ چھُ ایوا کٔدل، تٔتنی چھِ أمِس گاڑِ پٮ۪ٹھ گٔمٕتۍ بیگ اَکھ مشرف، یَتھ منٛز أمِس 2.5 لَچھ رۄپیہِ چھِ، چاکلیٹ کلر چھُ بیگ، 50,000، 50,000 چھُ تَتھ منٛز، 2.5 لَچھ رۄپیہِ۔ مہربٲنی کٔرِتھ گُلۍ زٕ گٔنٛڈِتھ صٲب رِکویسٹ اَنان، گُلۍ زٕ گٔنٛڈِتھ أمِس بٲیِس دِیِو سُہ واپس۔ گُلۍ زٕ گٔنٛڈِتھ وَنان، مےٚ دِیِو تِم واپس، مےٚ چھِ پننی غلطی، مگر مےٚ دِیِو تِم واپس۔ مےٚ تھٲے تِم گاڑِ چھتس پٮ۪ٹھ، مےٚ چھِ پننی غلطی۔ مہربٲنی کٔرِتھ کٔرۍزیو ویٖڈیو شِیر، تُہنٛدِ شِیر کرنہٕ سۭتۍ چھِ مےٚ اُمید ییٚمِس مِلہِ یہِ 2.5 لَچھ رۄپیہِ اماوُنٛٹ واپس۔ یہِ چھُ چاکلیٹ کلر بیگ، بیگ کیُتھ چھُ چاکلیٹ بیگ کلر؟ حظ چاکلیٹ کلر تھپہِ دار یِم۔ تھپہِ دار بیگ چھُ چاکلیٹ کلر۔ وۄنۍ ؤنِو تُہۍ 2.5 لَچھ رۄپیہِ کِتھ کٔنۍ تٔمۍ أمِس اَتھ کٮ۪تھ؟ یہِ چھُ بِچور تُجہِ کٲم کران، پشمیٖن کٲم چھُ یہِ کران۔ اَسہِ ٲسۍ تِم دۄن ترٛٮ۪ن وۄستہٕ کارن نِش أنۍمٕتۍ، دۄن أمۍ چھِ ترٛٮ۪ن ٲسمٕتۍ نِش۔ وۄستہٕ کارن نِش تِم پونٛسہٕ پتہٕ تھٲے مےٚ أنۍمٕتۍ۔ تِم أکسٕے بیگس منٛز تہٕ مےٚ دوٚپ وۄنۍ تھاوو یِم گاڑِ منٛز تہٕ مےٚ گٔے مِسٹیک، مےٚ تھٲے تِم چھتس پٮ۪ٹھ۔ CCTV camera footage تہِ چھِ أمۍ وٕچھمٕژ، یَتھ منٛز لیکھِ کانٛہہ۔ أمِس چھِ برابر سیٚکِڈافر کوٚتَتھ تام چوک تام، سیٚکِڈافر چوک تام۔ اَسہِ وٕچھ ییٚتٮ۪ن حظ سٲدٕ پوٗر تام چھِ أسۍ نیران تَمیُک پَتہ۔ سٲدٕ پوٗر تام چھا؟ اہن حظ، تَمیُک کُن چھُنہٕ سٲدٕ پوٗر ییٚتٮ۪تھ کٔدٕل چھُ، توٚتَتھ تام چھِ أمِس نیران پونٛسہٕ۔ پَتہ، تَمیُک کُن چھُنہٕ۔ مگر تَمیُک کُن چھُس نہٕ کِہیٖنۍ۔ علی جان روڈَس پٮ۪ٹھ ما چھُ راتھ 2.5 لَچھ رۄپیہِ کٲنٛسہِ بیگ تُلمُت راتھ شامَس 7:30؟ چاکلیٹ کلر چھُ بیگ، سُہ چھُ ییٚمۍ سُنٛد امانت۔ گُلۍ زٕ گٔنٛڈِتھ سُہ رِکویسٹ کران، أمِس کٔرِو واپس، ویٖڈیو کٔرۍزیو شِیر۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ موٚزوٗر پیش چھُ پرٛٮ۪تھ کانٛہہ، پرٛٮ۪تھ کانٛہہ چھُ نیران بِچار پننہِ عیالہٕ باپتھ، عیالہٕ باپتھ پٮ۪وان 10ن ہٕنٛز 10 کتھٕ بوزنہِ۔ پتہٕ چھِ واریاہ ونان، ہے، أمِس کوٚت ٲسۍ ییٖتیٛاہ پونٛسہٕ تُلٕنۍ، یا کٲنٛسہِ چھُ سۄن پٮ۪وان، أمِس کوٚت اوس یہِ سۭتۍ نیُن؟ وٕنکہِ وقتس منٛز چھِ انسانس آسان واریاہ ذہنی پریشٲنی۔ کشمیٖریت ٲس تہِ زندہ باد تہٕ انشاءاللہ روزِ تہِ ہمیشہِ زندہ باد۔ اُمید چھِ کہِ ییٚمۍ تہِ أمۍ سٕنٛدۍ پونٛسہٕ آسن تُلمٕتۍ، اگر سُہ ضمیٖر وول شخص آسہِ، تُہۍ وٕچھِو پانہٕ یہِ بوے کِتھ کٔنۍ چھُ زارٕ زارٕ ودان۔ بہٕ چھُس گُلۍ زٕ گٔنٛڈِتھ گُزٲرِش کران، ییٚمۍ تہِ أمِس بٲے سٕنٛدۍ یِم پونٛسہٕ آسن تُلمٕتۍ، سُہ دِیہِ امانت پٲٹھۍ واپس۔ اکثر چھِ ونان، پونٛسہٕ چھُنہٕ کٕہٕنۍ چیٖز، مگر یہِ زانہِ سُے، ییٚمِس رۄپیہِ رۄپیہِ آسن یِم پیٚمٕتۍ زینٕنۍ۔ تُجہِ کار چھُ یہِ بوے کران، یہِ تہِ دارٕ کٲنٛسہِ، أمِس تہِ آسہِ بٕتھِ کٲنٛسہِ دیُن۔ بیٚیہِ چھُ یہِ زانہِ سُے، ییٚمِس کانٛہہ چیٖز راوان چھُ، دَپان، سۄے جاے زانہِ، یَتھ جایہِ تٮ۪نٛگُل چھُ پٮ۪وان۔ لہذا چھُس بہٕ بیٚیہِ اَکہِ لَٹہِ گُزٲرِش کران، یُس تہِ کٲنٛسہِ تہِ اگر یِم تُلمٕتۍ آسن، اُمید چھِ، مےٚ ووٚن گۄڈَے، کشمیٖریت چھِ زِندہ باد۔ واریاہ واقعہٕ آیہِ یِتھ کٔنٮ۪تھ پیش، کٲنٛسہِ سۄن چھُ راوان بیٚنہِ یا کٲنٛسہِ پونٛسہٕ چھِ راوان، تِمن چھِ تِم دِوان امانت پٲٹھۍ واپس۔ ییٚمۍ نفرن یِم تُلمٕتۍ آسن، اگر سُہ تہِ وٕچھِ یہِ ویٖڈیو، اگر ضمیٖر وول آسہِ، زِندٕ دِلہٕ اِنسان آسہِ، تیٚلہِ یی تٔمِس أمۍ سٕنٛدِ ودنُک آر۔ وۄنۍ ییٚمۍ تہِ تُلمُت آسن، گُزٲرِش چھےٚ یِہے کہِ مہربٲنی تہٕ مہربٲنی کٔرِتھ دیٖتو أمِس بٲیِس یہِ امانت پنُن واپس۔ باقٕے چھُ اللہ حافظ۔